کران۔ او کاکا! ژےٚ کتھ لٲج نے نتھ؟ روٚٹُن کوک نادان تہٕ چور۔ اے، مےٚ نہ چھَنہٕ نتھ۔ تیٚلہِ کیٛاہ چھی؟ بہٕ اوسُس نژان۔ نژان؟ آ۔ یہِ کتھ پٮ۪ٹھ سنا؟ واریاہ کٲلۍ گوٚو بانڈن ہُنٛد وایُن کتہِ تام دوٗرِ کنن۔ توے وَنیٛامَے نا یِمَن زَنان کرناو تہٕ علاج۔ ژےٚ شوٹھس کر سنا بیٚیہِ زَر۔ وٕچھ کیٛاہ گٔے۔ پَکھ برٛونٛٹھ کُن۔ وَن سا۔ ژٕ چھُکھ نا بوزان؟ کیٛاہ؟ وٲنجہِ ہٕنٛدیو کَنو بوز۔ تَلہٕ دِ نظر دوٗر۔ یہِ بانڈن ہُنٛد وایُن کَتہِ چھُ گژھان؟ ہو، پجاے کیٛاہ سا چھِ یہِ گژھان؟ بوٗزتھا؟ اَوَے دوٗر، ہو کیٛاہ ہوٚتھ جایہِ۔ مگر ژےٚ چھِیا پتہ؟ کیٛاہ؟ او، بانڈٕ سُنٛد وایُن، لوٗکھ جمع کرٕنۍ۔ یہِ نہ باسہِ نہٕ یہِ کتھ خٲلی، اتھ ٲسی کینٛہہ نتہٕ کینٛہہ فٲیدٕ۔ ضروٗر، ضروٗر، ضروٗر۔ تِکیٛازِ بانڈٕ سُنٛد چھُنہ یِہوٚے کار۔ آ، لگی لولس۔ کاکا، ژےٚ چھیا پتہ؟ وَن سا۔ تیٚلیُک بانڈ تہٕ أزیُک میٖڈیا۔ تیٚلیُک بانڈ تہٕ أزیُک اخبار۔ تیٚلیُک بانڈ تہٕ أزیُک فیس بُک۔ آ، لگے لولس۔ ژےٚ چھیا پتہ؟ ضروٗر چھِ از گورنمنٹن کیٛاہ تام نٔو سکیٖم کٔڑمٕژ۔ اچھا۔ تَوَے چھِ یِم لوٗکھ جمع۔ اچھا۔ تَوَے چھِ تِم بانڈ تہِ جمع۔ کاکا، یِمن أسۍ کیٛازِ گرِ؟ ہو، بوزکھ نا میون؟ کیٛاہ؟ أسۍ ما روزو کھۄژوال؟ لوٗکھ نِن تہٕ أسۍ روزِ نہٕ۔ آ، اَسہِ تہِ چھُ گژھُن توٗرۍ۔ ہاں؟ کر سا کاکا کٲم۔ ہاں؟ تہِ سا پَڈُر، تُل سا قدم۔ ہاں؟ وُنہِ چھے سُلگٕر، ہاں۔ پتہٕ گژھی ژیر۔ ہاں۔ نیر سا نیر۔ نیر سا۔ ہے، یہِ ہلکہٕ گژھکھ۔ اَدٕ کوٚت گژھو؟ ہے، مےٚ چھُنہٕ آٹوٗ، ہے، مےٚ چھُنہٕ آٹوٗ۔ اَدٕ نیر، نیر، نیر۔ نیر سا۔